آداب، خبرٕ وِستار سان۔ تیٚلہِ اوس زمانہٕ ییٚلہِ پونٛسہٕ ٲسۍ لوٗکھ تھاوان چندس، گیگرِ یا بندِ منٛز بطورِ حفاظت، مگر ثقافت ییٚلہِ قمیٖضن تہٕ یزارن ڈٔج، حٔج کٲنۍ سیوٚد کرنہٕ باپتھ آو بینک۔ وقت روٗد گُزران تہٕ لوٗکن ہٕنٛز سہوٗلیت باپتھ آیہِ پتہٕ ATM جایہِ جایہِ لگاونہٕ، مگر مسلہٕ آو بیٚیہِ اکہِ پھِرِ درپیش کہِ رٲچھ کُس کرِ۔ وِچار وِمرٕش کرنہٕ پتہٕ آو مِن جملہٕ یہِ فٲصلہٕ کرنہٕ کہِ حفاظت باپتھ یِن وۄنۍ ATM guard تعینات کرنہٕ۔ دۄہ ٲسۍتن یا راتھ، ونٛدٕ ٲسۍتن یا رٮ۪تہٕ کول، اول بنٲوِتھ اوس یہِ ATM guard سانٮ۪ن تُہنٛدٮ۪ن سارنٕے پونٛسن رٲچھ کران۔ مگر چھِنہ ونان، نہ خدا ہی ملا نہ وصالِ صنم، نہ ادھر کے رہے نہ ادھر کے۔ یی گوٚو بِچارٮ۪ن یِمن ATM گارڈن۔ افسر ونان، یِم ہسا ٲسۍ ٹیمپرری، مگر ATM guard یِمو زن پننہِ زندگی ہٕنٛدۍ 15-20 ؤری صرف سانٮ۪ن تُہنٛدٮ۪ن لُکن ہٕنٛدٮ۪ن پونٛسن رٲچھ کران راورٲوۍ چھِ ونان، یہِ گوٚو یس لگہِ تس لگہِ سرکٲرۍ۔ بُرگام کِس عملدارس تہِ گٔے تمہِ ساتہٕ پریشٲنی، ییٚلہِ ATM machine منٛز تس اچانک کارڈ گوٚو بنٛد۔ ATMس منٛز موٗجوٗد ہورٕ یورٕ نظر دِوان، موہنیوٗ کانٛہہ نہٕ وٕچھان، تتھ أکِس کاغذ پرچس پٮ۪ٹھ وٕچھ تٔمۍ نمبر أکِس جایہِ لیکھِتھ، نمبر کوٚرُن ڈایل، تتہِ آیہِ آواز، "جس نمبر سے آپ بات کرنا چاہتے ہیں، اسے 2 دن پہلے ہی لات مار کر باہر نکالا گیا ہے، کرپیا کر کے رات بھر انتظار کریں۔" ساسہٕ بٔدٮ۪ن ATM گارڈن ہُنٛد عیال چھُ وٕنکیٚس أتھۍ سۭتۍ جُڑِتھ۔ یِمو کٔر ؤری وادن سٲنِس مالس رٲچھ۔ وٕنکیٚس ہرگاہ سرکار یِہنٛدِس عیالس رٲچھ کرِ، بڑی می گٔے سۄے۔